ہیلو، السلام علیکم ڈاکٹر صٲب، تُہۍ چھِو دُکانَس پٮ۪ٹھٕے، ییٚتی چھِوا کٕلنِکَس پٮ۪ٹھٕے؟ بہٕ اَنہٕ ہن پیشَنٹ اَکھ اور، أمِس ما پھٕٹن نَرِ زنٛگہٕ نا، کٔمِشن تھٲیوا اَتہِ رۄپیَس 200-300؟ نہ، مےٚ چھِ پوٗرٕ گارَنٹی، یہِ چھُ وٕنکٮ۪ن پھرٛسَس پٮ۪ٹھ، اوہ اوہ، ڈِسکو، کُس مَزٕ وِڑِ پٮ۪ٹھ ڈِسکو کَرنَس أمِس۔ یہِ چھُ فِٹ وٕنکٮ۪ن اَصٕل پٲٹھۍ، بَس 10 مِنٹہِ بعد آسن أمِس نَرِ زنٛگہٕ سیٖز، أمِس چھِ کَرنہِ ایٚکٕس رے 5-10 پَتہٕ۔ اَتہِ تھٲیزِ کٔمِشن، أکِس أکِس ایٚکٕس رے تھٲیزِ 50-50 رۄپیہِ۔ آ، یہِ کہِ واتناوَن بہٕ وٕنۍ کہِ کوٚر مےٚ ایٚمبولینسہِ ہُنٛد جُگاڑ، یہِ اَنہٕ بہٕ فایَر سٔروِسَس منٛز۔ اَوَے، اَوَے۔ پَتہٕ ژٕ روٗزِ کٕلنِکَس پٮ۪ٹھٕے، 10 بَجہِ پیٚیہِ یہِ ؤسۍ، 11 بَجہِ پیٚیہِ یہِ ؤسۍ۔ پَتہٕ أمِس چھِ وٕنۍ گژھن أمِس نَرِ زنٛگہٕ سیٖز۔ أسۍ چٮ۪مو أزکہِ پٮ۪ٹھ دۄد وۄنۍ، أسۍ چھِ شُرۍ۔ أسۍ زاے راتھ۔ اَسہِ ییٚلہِ نہٕ پَیی کُنہِ ییٚتہِ نِکۍ نِکۍ ٹُچہِ ؤتھۍ پارکَن منٛز ریٖلہٕ بَناوان۔ أسۍ رَٹو أزکہِ پٮ۪ٹھ سٲری لونڈٕ رٔٹۍ زِ یِم فیٖڈَر بوتلہِ، تۄہہِ کَتھ کیُتھ؟ أسۍ رَٹو وۄنۍ یِمَے دۄدٕ بوتلہِ، أسۍ چٮ۪مو دۄدٕے۔ نہ، أسۍ ہے شُرۍ، أسۍ ہے راتھ زٲمٕتۍ۔ کہِ بٔڑۍ بٔڑۍ کَران کار، أسۍ کَتہِ، أسۍ گٔے ٹُچہِ وُچہِ۔ ہیلو ڈاکٹر صٲب۔ ہے، راتھ کَرے مےٚ فون، مےٚ دَپے سۄ ٲس زَنان مٔڑ کھٔژمٕژ پھرٛٮ۪سَس پٮ۪ٹھ، مےٚ دوٚپ سُہ پیٚیہِ بۄن تَتہِ، تٔمِس پھٕٹن نَرِ زنٛگہٕ، سُہ اَنَن بہٕ اوٗرۍ۔ مےٚ دوٚپ بہٕ زینہٕ رۄپیَس 200-300 تَپٲری، ژےٚ ہٮ۪مَے کٔمِشن ژےٚ ایٚکٕس رے یَن۔ مگر تاو نہٕ، سۄ بَلاے گٔے نہٕ بۄنٕے، سۄے کۄس تام روٗسی پھرٛٮ۪س ہیوٗ کیٛاہ تام، سۄے کۄس تام جۄنٛدمُت، تٔمے مےٚ پریشٲنی تُج۔ آز کھٲل مےٚ سۄ پَشَس پٮ۪ٹھ۔ آز چھُسے ژےٚ بہٕ لیکھِتھ دِوان، آز اَنَن بہٕ وٕنۍ اوٗرۍ، وٕنۍ آسن تٔمِس ایٚکٕس رے کَرٕنۍ نَرٮ۪ن، زنٛگَن، کَمرَس، کرٛٮ۪ہن مازَس، أنٛدرَمَن پٔنٛدرَمَن آسن وٕنۍ ایٚکٕس رے کَرٕنۍ۔ آز سیٚدِ سۄ ضروٗری۔ ژےٚ وٕنکٮ۪ن لَڑان لَڑان پَشَس پٮ۪ٹھ، تو گِلنہِ۔ ژٕ وٕچھ وٕنۍ کِتھ پٲٹھۍ پیٚیَن تٔمِس لَڑکانہِ پَتھر، تٔمِس گژھن وٕنۍ سیٖز، لیگ شاٹ آسہِ زَن تٔمِس آمُت۔ مگر پریشٲنی چھِنہٕ، مےٚ چھِنہٕ پونٛسَے، تٔمِس چھِ ایٚکٕس رے کَرٕنۍ، مےٚ تھٲیزِ اَتہِ کٔمِشن۔ آ، بس، یہِ کہِ واتناوَن سۄ 10 مِنٹہِ بعد فایَر سٔروِسَس منٛز۔ بس، یہِ کہِ اوٗرۍ اوٗرۍ، اَتہِ تھٲیزِ بیڈ ریڈی۔ ژٕ چھُکھ آتھوارِ دۄہ زامُت۔ ژےٚ وَنے بہٕ یورے، ژٕ چھُکھ آتھوارِ، تَمہِ دۄہ چھِ چھُٹی آسان، مگر ژٕ چھُکھ تَمی دۄہ زامُت تاونَس۔ ہے، خرناک ووڑ چھُکھ، موٚٹ مٔہنۍ وۄنۍ چاروٲے، کوینٹل 100 آسٮ۪کھ بے سمجھ داند۔ ژےٚ چھُتھا سرٛان کوٚرمُت زانٛہہ؟ مےٚ چھُنہٕ باسان ژےٚ آسٮ۪تھ پٔتمہِ عیٖز کوٚرمُت سرٛان۔ پیور سُہ چیٖز، یوٗز چھُ کَتہِ؟ پیور سُہ چیٖز چھُتھ ژےٚ سرٛان کوٚرمُت، مَلہٕ ہَٹھوار آسہِ مٔکرِ، پھَکھ چھُ یِوان۔ تِکیٛازِ ژٕ چھُکھ گٕس موٚکُر۔ ہے، شہلُن گانٛد آسہِ یِہوٚے چاروٲے، یِہوٚے سیٚسٕچ کھٔژمٕژ بٕتھِس، نہ واتان پنٛنِس پانَس نہ کینٛہہ، یِہوٚے۔ ہے، ژھٕن ڈسٹ بِنَس منٛز پان، بیٚہہ تٔتی، کیٚمۍ کھسہِ نَے توٗرۍ۔ ہے، دوٚدمُت مٔہنیوٗ، وۄنۍ چھُکھ پلستر کرنہِ درٛامُت جنٛدٕ مَتہِ۔ تھا چھِ تَتہِ بس سٹینڈَس منٛز لژھِلۍ تہٕ تِم جھاڑو کٕنان، ژےٚ ہی تِم بِہٲرۍ۔ ژٕ تہِ بِہارٕے۔ ہے، مٲنٛچھ ہیوٗ چھُکھ، ہے، کَٹھ ہیوٗ چھُکھ ژٕ، فٲطِر۔ اوترٕ شہلَن گانٛد آسہِ یِوان، ؤژھ یہِ ترٛٹھ، یہِ تُلُکھ تھپھ یَتھ اِنسٹاگرٛامَس مٔنٛڈِ۔ ہے، کر کلنیریا ولنیریا کُنہِ جایہِ سُلہِ گَرِ، نیر شۄنٛگ۔ مٲنٛچھ ہیوٗ چھُکھ ژےٚ، بہٕ چھُس دَپان، بہٕ چھُسے وٕنکٮ۪ن آوُر، نَتہٕ دِمہٕ ہا پَہَر کھنٛڈ سیوٚد أمِس، کٔرِو ویٖڈیو شِیر أمِس زٔڈِس، زوٚڑ۔ Tecnologia! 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 السلام علیکم، ویٖڈیو کٔرِو شِیر 10th 12thس۔ ژٔنٛدٕر آوُس بہٕ مسا وٕچھِتھ، یِمن چھُ آز عرفہٕ، آز مناون یِم خوشی سان عرفہٕ۔ صُبحس آسہِ یِمن انشاءاللہ عیٖد، خاص کر آسہِ عیٖد یِم یِم ڈِوایڈر لٲگِتھ ٲسۍ ایٚگزام دِنہِ یِوان، یِم شال ؤلِتھ ٲسۍ ایٚگزام دِنہِ یِوان لونڈٕ، یِم فِم کٔرِتھ ٲسۍ ایٚگزام دِنہِ یِوان، تِمن چھُ صُبحن عیٖد۔ چاند وٕچھ مےٚ مسا، صُبحن مناون تِم خوشی۔ مہربٲنی کٔرِتھ پریشان گژھنٕچ چھنہٕ ضروٗرت، تہٕ اتڑِ تہٕ بانہٕ وانہٕ چھٔکِو نٮ۪بر، ییٚتہِ کھٔٹِتھ بِہِو۔ یہِ چھُ تِمن، یِم ڈِوایڈر لٲگِتھ، فِم کٔرِتھ، شال ؤلِتھ ٲسۍ یِوان، تِمن چھُس بہٕ وَنان، تیار روٗزِو، عیٖد چھِ یِنہٕ واجِنۍ صُبحن۔ ویٖڈیو کٔرِو شِیر، 10thس 12thس چھِ رِزلٹ صُبحن۔ تھاون ہارٹٕکۍ دوا پھٔلۍ رٔٹِتھ، میادٕکۍ دوا پھٔلۍ رٔٹِتھ، یٔڈ دادٮ۪ن ہٕنٛدۍ دوا پھٔلۍ رٔٹِتھ۔ پگاہ آسہِ ماحول خراب، واریاہ خراب آسہِ ماحول۔ یِمن کٔرِو، یِمن ٹُچن شِیر یِم ویٖڈیو، بیٚیہِ کورٮ۪ن، سِکوٹٮ۪ن پٮ۪ٹھ آسہِ یِوان یِم ایٚگزام دِنہِ۔ ییٚتہِ آسہٕ نہٕ یِمن برٛیکَے لگان۔ وۄنۍ لگن یِمن برٛیکہٕ اصل پٲٹھۍ شامن، پگاہ شامن روٗزِو تُہۍ ریڈی۔ جنگ کا اعلان ہوگا 10thس 12thس۔ کٔرِو ویٖڈیو شِیر، بیٚیہِ کٔرِو فالو۔ نوٚو اپڈیٹ یی صُبحن۔ نہ، وۄنۍ ترٛٲیِو ٹرا ورا روٚس، مےٚ ہیوٗ سمارٹ چھا کانٛہہ؟ کٕہٕنۍ نہٕ۔ کٔشیٖرِ منٛز چھُنہٕ مےٚ ہیوٗ سمارٹ۔ تُہۍ چھِو سمارٹ لڑکہٕ، کیٛاہ چھِ انگریز لڑکہٕ؟ ژٕ کیٛاہ، ژٕ چھُکھ کرٛہُن یا ژٕ چھَکھ کرٛہِنۍ یُس ژٕ وٕچھان چھُکھ؟ مےٚ کُن دِ نظر، انگریز لڑکہٕ۔ سمارٹ آسی نہٕ کٔشیٖرِ منٛز کانٛہہ۔